السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد گوہر پروڈکشنٕچ پیشکش کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر ہٮ۪تھ چھُس بہٕ حٲضِر خدمت۔ تۄہہِ سارنٕے دوستن ہُنٛد شُکریہ، نوٲزِش تہٕ نَوِ ؤریُک خٲر مقدم۔ ؤری 2025 ژاو۔ یوٚتانۍ زن پٔتمِس ؤریَس 2024 پٮ۪ٹھ أسۍ نظر تراوان چھِ تہٕ پننہِ ییٚمہِ چینلہِ ہٕنٛز کارکردگی AGP پٮ۪ٹھ نظر تراوان چھِ، فِکرِ چھُ تران زِ تُہنٛدِ ساتھٕ سۭتۍ، تُہنٛدِ دُعاو سۭتۍ، تُہنٛدِ یژھنہٕ سۭتۍ گوٚو ییٚمہِ چینلہِ ہٕنٛدٮ۪ن سبسکرائبرن ہُنٛد تعداد 3500 پار۔ پنٕنۍ کوٗشِش، پنُن شوق تہٕ پنُن مُدعا و مقصد برونٛہہ پکنٲوِتھ پھانپھلہِ انشاءاللہ یہِ یوٗٹیوب چینل، یتھ پٮ۪ٹھ زن تُہۍ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر بوزان چھِو۔ چینلہِ ہٕنٛدِس فرنٹ پیجس پٮ۪ٹھ ییٚلہِ نظر أسۍ تراوان چھِ، 3502 سبسکرائبر، 94,600 ویوز، 22 اپلوڈز، 2700 لائکس تہٕ 291 کمنٹس ہٮ۪تھ چھِ أسۍ نَوِ ؤریٕچ یہِ ڈٲلۍ آز تُہنٛدِس خدمتس منٛز پیش کران، یتھ منٛز أسۍ کران چھِ مضموٗنِ خالق الکلام پیش۔ پٔتمیو کینٛژو ہفتو پٮ۪ٹھ چھِ أسۍ مضموٗنِ خالق الکلام پران حمدٕ پٮ۪ٹھٕ، تہٕ پٔتمِس ویڈیوس منٛز کٔر اَسہِ اکھ دردٕ چیٖر پیش، تہٕ آز پکناوو یِہوٚے درد برونٛٹھ تہٕ بوزو مضموٗنِ خالق الکلامٕچ یہِ بیٛاکھ دردٕ چیٖر۔ بیٚیہِ اَکہِ پھِرِ تۄہہِ سارنٕے دوستن ہُنٛد شُکریہ، وژھِ وٲنجہِ تۄہہِ سلام، تسلیٖم تہٕ خٲر مقدم زِ تُہۍ چھِو یتھ چینلہِ لول بران، تُہۍ چھِو یہِ میٲنۍ کوٗشِش سراہان پنٕنۍ کمنٹو ذٔریعہٕ، سبسکرائب کرنہٕ سۭتۍ، لائک کرنہٕ سۭتۍ۔ ؤلِو کرو پیش مضموٗنِ خالق الکلامٕچ یہِ بیٛاکھ چیٖر۔ خلقو، چھُ وٲنِج چھُکھ بٲے دُکھ بے نیازانے۔ رنگ رنگ ووٚد بیٖبی زینبُن، ییٚلہِ گوس باین تام۔ ودان امام حسینس بایو، شہیدن ہٕنٛدِ سر کردٕ پنٕنۍ مُردٕ گۄڈٕ وورو۔ لگے ادٕ خستہٕ نٲیِس بایہِ سر وارو۔ أسۍ چھے دس بستہٕ یوٗرۍ وستہٕ، سرپرست سانہِ۔ نتہٕ بوے قبرن ساوہکھ توتہِ مجاورن دپیام۔ تورٕ دوٚپہم یِژھ تریش نِیو بایو تہٕ گوٚو بہٕ تِژھٕے مۄردن تہِ وٲنہِ بنیو قبرو۔ میانہِ بایو اتہِ وستہٕ گژھو فریاد بابس تہٕ سوٗر ملو۔ دپوس قبرِ منٛزٕ کھستہٕ، أسۍ چھِ بے کس تہٕ بے وسیٖلو۔ ژٕ گژھ تہٕ ساتس لِلہ تہٕ دپ تس مُردٕ تُلو۔ نتہٕ گژھو نا بارٕنۍ پان ماران بٔڑۍ بابس لاران۔ دپ اوس وردن کُنہِ بنہِ نا مزارو۔ بٔڑۍ باب ظٲلمو سیٚکہِ اندرو شہیدن بدن زٲلۍ۔ ژٕ مُسافِرن کھن تہٕ قبرو وتہِ پٮ۪ٹھ تٲلۍ تٲلۍ۔ بختہٕ سانہِ پیٚیے نِندرو بٔڑۍ باب از کیازِ سٲنۍ کٲلۍ؟ کر تک ژٕے دپان شُرۍ پانہٕ یِتھے۔ کۄچھِ رٔچھمٕتۍ بٔڑۍ باب ژےٚ چھی نا۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس۔